ییٚلہِ خۄداے سُنٛد حُکُم آسہِ، مٲلِس ماجہِ ہُنٛد حُکُم چھُ پستہٕ گژھان۔ ییٚلہِ رسوٗل سُنٛد حُکُم آسہِ، مٲلِس ماجہِ ہُنٛد حُکُم چھُ پستہٕ گژھان۔ ییٚلہِ اہل بیتن ہُنٛد حُکُم آسہِ، مٲلِس ماجہِ ہُنٛد حُکُم چھُ گژھان پستہٕ۔ تِتھ کٔنۍ دِس یہِ چیٖز، تِتھ کٔنۍ کرُس یہِ عطا چیٖز، یِتھ کٔنۍ ژٕ لۄکٹہِ أمِس چیٖز منٛگان اوسُکھ۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين وهو خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن خوش آمدید بیٚیہِ أکِس نٔیِس پروگرامَس منٛز، یَتھ منٛز اَسہِ بیٛاکھ اَکھ سیشن، بیٚیہِ کینٛہہ کَتھٕ یِم اَسہِ پَتھ کُن اَتھ مٲلِس ماجہِ ہٕنٛدٮ۪ن حقوٗقَن مُتعلِق وَنہِ، تِمَے برٛونٛہہ کُن پَکناوو، تِموٕے کَتھو منٛز بیٚیہِ کینٛہہ کَتھٕ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز عرض کَرو۔ یِتھ کٔنۍ اَسہِ پَتھ کُن اَتھ ووٚن کہِ مول موج یہِ کینٛژھا وَنہِ، سُہ اقرار کَرُن چھُ پرٛٮ۪تھ کٲنٛسہِ فرزندَس پٮ۪ٹھ واجب سَپدان۔ یِتھ کٔنۍ اَسہِ پَتھ کُن اَتھ ووٚن کہِ مول موج اگر نہٕ کانٛہہ حُکُم دِیہِ، یُس حُکمِ پروردگارَس خلاف آسہِ، تَمہِ وَرٲے چھُ پرٛٮ۪تھ کانٛہہ حُکُم أکِس فرزندَس پٮ۪ٹھ واجب سَپدان۔ یِہوٚے پَکناوو آز برٛونٛہہ کُن اَتھ، یِتھ کٔنۍ پروردگار پانہٕ وَنان، دَپان چھُ، اگر ژےٚ مول موج کانٛہہ کَتھ وَنی، سُہ چھُ ژےٚ پٮ۪ٹھ واجب، سوائے سۄ کَتھ یۄس مےٚ آسہِ ؤنمٕژ واجب چھےٚ، یۄس مےٚ آسہِ ؤنمٕژ ضروٗری چھےٚ، تہٕ مول موج تَتھ اِنکار کَرِ۔ یَتہٕ چھِ اَکھ کَتھ یِتھ کٔنۍ یِوان کہِ اگر مول موج اَسہِ وَنہِ، رِشتہٕ دارَن ہُنٛد مہٕ گٔژھِو کِہیٖنۍ تہِ نہٕ، اگر اَسہِ مول موج وَنہِ، دوستَن سۭتۍ مہٕ تھٲیِو صلہ رحم کِہیٖنۍ تہِ نہٕ، اگر اَسہِ مول موج وَنہِ، فلٲنۍ جایہِ مہٕ گٔژھِو کِہیٖنۍ، فِستٲنۍ جایہِ وغیرہ وغیرہ وغیرہ، کیٛاہ یِژھ کَتھ چھِ اَسہِ ماننہِ؟ جوانَس چھِ ذہنَس منٛز یِم سوال وۄتھان۔ أسۍ وٕچھو یِتھ کٔنۍ یَتَس۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرموو کہِ صلہ رحم چھِ أکِس مُسلمان سٕنٛدِ خٲطرٕ ضروٗری۔ گوٚو، ییٚلہِ پیغمبرو پانہٕ فرموو کہِ صلہ رحم چھِ ضروٗری، اَتَس چَلہِ نہٕ وۄنۍ میٲنِس مٲلِس ماجہِ ہُنٛد کِہیٖنۍ تہِ نہٕ۔ کیٛازِ وٕچھُن چھُ، حُکُم کُہُنٛد چھُ تھوٚد، مٲلِس ماجہِ ہُنٛد چھا کِنہٕ خۄداے سُنٛد چھُ؟ ییٚلہِ خۄداے سُنٛد حُکُم آسہِ، مٲلِس ماجہِ ہُنٛد حُکُم چھُ پستہٕ گژھان۔ ییٚلہِ رسوٗل سُنٛد حُکُم آسہِ، مٲلِس ماجہِ ہُنٛد حُکُم چھُ پستہٕ گژھان۔ ییٚلہِ اہل بیتن ہُنٛد حُکُم آسہِ، مٲلِس ماجہِ ہُنٛد حُکُم چھُ گژھان پستہٕ۔ گوٚو، دۄیو منٛز چھُ وٕچھُن، مُقایسہٕ کَرُن پانہٕ ؤنۍ۔ یُس حُکُم بالا آسہِ، سُہ حُکُم چھُ اقرار کَرُن۔ گوٚو، اَتَتھ چھُ اَسہِ وٕچھُن، اَتَتھ چھُ پیغمبر سُنٛد فرمیٖن، اَتَتھ چھُ رسول صلی اللہ علیہ وآلہ وسلم سُنٛد فرمان، اَتَتھ چھُ خۄداے سُنٛد فرمان، اَتَس لَگہِ نہٕ اَسہِ مٲلِس ماجہِ ہُنٛد فرمان کِہیٖنۍ۔ دوٚیِم کَتھ چھُ سون حق یہِ، کیٛاہ اَسہِ چھا تیٖتِس کالَس پنٛنِس مٲلِس ماجہِ ہُنٛد حق ادا کَرُن؟ کیٛاہ یِم حق چھا تیٖتِس کالَس اَسہِ پٮ۪ٹھ وٲجِب، ییٖتِس کالَس میون مول موج زِندٕ چھُ، ییٖتِس کالَس میون مول موج، ییٖتِس کالَس میٲنۍ والدین صحت و سلامت چھِ؟ نہ، خۄدا تھٲوِن پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس والدینَس صحت و سلامت۔ دَپان، ییٖتِس کالَس والدین صحت و سلامت چھِ، تیٖتِس کالَس یِم حق اَسہِ پَتھ کُنَتھ عرض کٔرۍ، تِم چھِ تیٖتِس کالَس واجب۔ یُتھُے والدین ییٚمہِ دُنیا گُزران چھِ، تَمہِ پَتہٕ تہِ چھُ أکِس اِنسانَس پٮ۪ٹھ کینٛہہ حق واجب سَپدان۔ یہِ کَتھ یِتھ کٔنۍ فرماو رسول کریم صلی اللہ علیہ وآلہ وسلم، اَکہِ دۄہ اَکھ شخص انصارو منٛز، یہِ اوس گروپ اَکھ یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس گۄڈٕنِکۍ وقتہٕ ییٚلہِ اسلام پھٔہلنہِ لوٚگ، گۄڈٕنِکۍ وقتہٕ یُس گروپ اَکھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ ٲسۍ، تِموٕے منٛز اوس اَکھ گروپ، تِمن اوس ناو انصار۔ یِموٕے انصارو منٛز آو اَکھ شخص رسول صلی اللہ علیہ وآلہ وسلمس نِش، دوٚپس، یا رسول صلی اللہ علیہ وآلہ وسلم، مےٚ ؤنۍ تو، میون مول موج چھِ ییٚمہِ دُنیا رۄخصت گوٚمُت، مےٚ ؤنۍ تو، کیٛاہ اَسہِ پٮ۪ٹھ چھا کینٛہہ چیٖز وٲجِب سپدان؟ کیٛاہ اَسہِ پٮ۪ٹھ چھا کینٛہہ تِہِنٛدۍ حقوٗق؟ رسول صلی اللہ علیہ وآلہ وسلم چھِس فرمان، بے شک ژےٚ پٮ۪ٹھ تہِ چھِ حق واجب۔ کیٛاہ حق چھِ ژےٚ پٮ۪ٹھ واجب؟ گۄڈٕنیُک حق چھِ ژےٚ پٮ۪ٹھ یہِ واجب کہِ ژٕ کر تِہِنٛدِ خٲطرٕ نماز ادا۔ دوٚیِم حق چھُ ژےٚ پٮ۪ٹھ یہِ واجب کہِ ژٕ کر تِہِنٛدِ مغفرت خٲطرٕ دُعا۔ ترٛیٚیِم حق چھُ ژےٚ پٮ۪ٹھ یہِ واجب کہِ یہِ کینٛژھا مول موج ژےٚ وَنان اوسُے، تَتھ پٮ۪ٹھ کر عمل۔ ژوٗرِم حق چھُ ژےٚ پٮ۪ٹھ یہِ واجب کہِ پنٛنٮ۪ن والدینَن ہٕنٛدٮ۪ن دوستَن سۭتۍ کر صلہ رحم۔ بیٛاکھ حق چھُ ژےٚ پٮ۪ٹھ یہِ کہِ پنٛنٮ۪ن والدینَن ہٕنٛدٮ۪ن رِشتہٕ دارَن سۭتۍ کر صلہ رحم، تِمَن سۭتۍ مہٕ گژھ دوٗر کینٛہہ، تِم تھاوُکھ پانَس نزدیٖک۔ یِتھَے کٔنۍ ؤنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمِس حق۔ دَپان چھُس، یِم حق ییٖتِس کالَس ژٕ زِندٕ چھی پَنُن والدین، تیٖتِس کالَس چھی واجب۔ اَمہِ پَتہٕ ییٚلہِ گُزران چھُ، اَمہِ پَتہٕ ییٚلہِ ییٚمہِ دُنیا رۄخصت کران چھِ، اَمہِ پَتہٕ تہِ چھِ یِم حق چٲنِس گردنہِ پٮ۪ٹھ واجب روزان۔ گوٚو، اِنسانَس پَزِ یِمَن حقَن ہٕنٛز رعایت کَرٕنۍ۔ وۄنۍ چھِ سوال یَتَس کہِ مول موج کُس چھُ، والدین کُس چھُ؟ اَتھ خٲطرٕ کَرِ مےٚ پٔتمِس پروگرامَس منٛز تہِ ذِکِر کہِ سانہِ خٲطرٕ چھِ ترٛےٚ والدین۔ گۄڈٕنیُک والدین پَنُن، دوٚیِم والدین ییٚمۍ کوٗر آسہِ دِژمٕژ یا ییٚمۍ نیٚچوٗ آسہِ نیتھٕر دیُتمُت، ترٛیٚیِم والدین گٔے اُستاد۔ دَپان، یِم حق یِم اَسہِ ؤنۍ، کیٛاہ یِم چھا خٲلی پننِس والدینس خٲطرٕ؟ نہ، بلکہِ یِم ترٛٮ۪شوَے والدین، چاہے پنُن والدین آسہِ، چاہے ییٚمۍ کوٗر آسہِ یا نیٚچوٗ آسہِ دیُتمُت سُہ والدین آسہِ، چاہے اُستاد آسن، یِم ترٛےٚ حق چھِ اَسہِ پرٛٮ۪تھ کٲنٛسہِ والدینس خٲطرٕ بجا اَنٕنۍ۔ تہٕ بیٛاکھ اکھ حدیث چھِ اَسہِ نِش امام رضا علیہ السلام فرماوان، دپان چھِ، اے انسانہٕ، ژٕ ما سمجھ ژےٚ خٲطرٕ چھِ یِمے ترٛےٚ والدین یِم ژٕ ونان چھکھ؟ نہ، بلکہِ أمِس ورٲے تہِ چھُ اکھ والدین۔ امام رضا علیہ السلام چھِ فرماوان، یتھ گرس منٛز تہِ اکھ بُزرگ بوے آسہِ، یتھ گرس منٛز تہِ اکھ بوٚڑ بوے آسہِ، یہِ بوٚڑ بوے چھُ چانہِ خٲطرٕ مٲلِس سُنٛد درجہٕ تھاوان، یہِ بوٚڑ بوے چھُ چانہِ خٲطرٕ والدینن ہُنٛد درجہٕ تھاوان۔ لہذا یِم حق والدین سٕنٛدۍ ژےٚ پٮ۪ٹھ واجب چھِ، یِم حق چھِ أمِس بٔڑِس بٲے سٕنٛدۍ تہِ ژےٚ پٮ۪ٹھ واجب۔ یِم گٔے سانٮ۪ن والدینن ہٕنٛز کامہِ۔ أسۍ وٕچھو أسۍ کیٛاہ چھِ کران پننٮ۪ن والدینن سۭتۍ، أسۍ وٕچھو أسۍ کٕم حق چھِ بجا انان پننٮ۪ن والدینن سۭتۍ۔ تُہۍ وٕچھِو، اَسہِ چھُ اہلِ بیت فرماوان، دپان، اگر ژےٚ مول موج بُزرگ گٔے، امہِ پتہٕ أمِس کُنہِ چیٖزٕچ ضروٗرت چھے، تِتھ کٔنۍ دِس یہِ چیٖز، تِتھ کٔنۍ کرُس یہِ عطا چیٖز، یِتھ کٔنۍ ژٕ لۄکٹہِ أمِس چیٖز منٛگان اوسُکھ۔ یعنی ییٚلہِ ژٕ أمِس مٲلِس ماجہِ پٮ۪ٹھ ڈِپٮ۪نٛڈ اوسُکھ، ییٚمہِ ساتہٕ ژٕ اوسُکھ أمہِ ساتہٕ چیٖز منٛگان، تِتھَے کٔنۍ دِس واپس۔ یعنی ییٚلہِ لۄکٹہِ ٲسۍ أسۍ یا آز تہِ ییٚلہِ گرِکٮ۪ن پونٛسہٕ یا کینٛہہ تہِ چیٖز منٛگان چھِ مٲلِس ماجہِ، أسۍ چھِ اَتھٕ یِتھ کٔنۍ رَٹان۔ دِنہٕ وول چھِ پٮ۪ٹھٕ تھاوان، رَٹَن وول چھُ بۄن تھاوان۔ دَپان چھِ اہلِ بیت، نہ، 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 بلکہِ ییٚلہِ ژٕ پننِس مٲلِس ماجہِ کانٛہہ چیٖز دِکھ، یِتھ کٔنۍ ژٕ أمِس لۄکٹہِ منٛگان اوسُکھ، تِتھَے کٔنۍ دِس۔ یعنی یِتھ کٔنۍ ژٕ لۄکٹہِ یِتھ کٔنۍ اوسُکھ اَتھٕ رَٹان تہٕ مول اوسُے پٮ۪ٹھٕ ترٛاوان یا موج ٲسٕے پٮ۪ٹھٕ چیٖز ترٛاوان، یِتھَے کٔنۍ ییٚلہِ وٕنکٮ۪س مٲلِس ماجہِ دیُن ٲسی، یِتھَے کٔنۍ تھاو اَتھٕ تَلہٕ، تاکہِ مول موج تُلہِ چون اَتھٕ پٮ۪ٹھٕ، تاکہِ مٲلِس ماجہِ گژھِ نہٕ یہِ پننہِ جایہِ احساس کینٛہہ کہِ بہٕ چھُس پننِس فرزندس پٮ۪ٹھ بور۔ تُہۍ وٕچھِو کِتھ کٔنۍ توصیہ کران، کِتھ کٔنۍ اہلِ بیت اَسہِ درس دِوان کہِ پننٮ۪ن مالٮ۪ن ماجٮ۪ن سۭتۍ، پننٮ۪ن والدینن سۭتۍ کِتھ کٔنۍ روٗزِو۔ مگر متاسفانہ أسۍ جوان کُم حرکت، کُم کامہِ تہٕ کُم حق چھِ بجا اَنان پننٮ۪ن یِمن والدینن ہُنٛد؟ کانٛہہ حقا چھُنہٕ وٕنیُک تامَتھ سیوٚد یُس اَسہِ آسہِ بجا اوٚنمُت پننِس والدینن ہُنٛد۔ خداوندِ کریم ییٚمِس ییٚمِس فرزندس مول موج زِندٕ چھِ، تِمن دِیِن طولِ عمر تہٕ صحت و سلامت۔ تِہنٛدے پاسن میٲنِس مٲلِس ماجہِ تہِ دِیِن طولِ عمر تہٕ صحت و سلامت۔ تہٕ وۄنۍ ییٚمِس ییٚمہِ دُنیا رۄخصت گوٚمُت چھُ، تِہنٛدِ خٲطرٕ خدا کٔرِن تِمن جنتس منٛز اعلیٰ مقام عطا تہٕ خدا ؤلِن تِمن پننیو رحمتو سۭتۍ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن